گاڑِ ہٕنٛدِ دٔچھِنۍ کِنۍ موڑ پھِرنہٕ وِزِ کُس ٹٲر چھُنہٕ پھیران؟ جواب میلہِ تۄہہِ ییٚتھۍ ویڈیوَس منٛز ہنا برونٛہہ کُن پٔکِتھ۔ السلام علیکم، وۄمید چھِ کران تُہۍ سٲری ٲسِو ٹھیٖک، اللہ تعالیٰ تھٲینو سلامت۔ تُہُنٛد ہٮ۪س تہٕ سٲنۍ پرٛٮ۪س، سیٖزن 2 چھُ یہِ گۄڈٕنیُک ویڈیو، یَتھ اندر تۄہہِ أسۍ پانٛژھ پرٛٮ۪ژٕ پرٛژھو۔ پرٛٮ۪تھ کُنہِ پرٛٮ۪ژِ جواب دِنہٕ باپتھ میلن تۄہہِ 10 سیکنڈ۔ ویڈیو رُکنٲیِتھ دیٖزیو پرٛٮ۪ژِ ہُنٛد جواب، پتہٕ یُتھُے جواب بوٗزِو، پانے تریو فِکرِ زِ تُہُنٛد انداز کوتاہ صحیح اوس۔ ؤلِو ونو تیٚلہِ أزِچ گۄڈٕنِچ پرٛٮ۪ژھ۔ انا ٹوٹی جاناوار توتہِ کِنۍ چھُس رتھ وسان۔ انا ٹوٹی جاناوار توتہِ کِنۍ چھُس رتھ وسان۔ رتھ چھِ ونان کٲشِرۍ پٲٹھۍ خوٗنس۔ تُہُنٛد وق چھُ شروٗع گژھان وۄنۍ۔ اَسہِ چھِ وۄمید زِ تۄہہِ آسہِ جواب لیوٗکھمُت کمنٹسن منٛز تہٕ بوٗزِو جواب۔ انا ٹوٹی جاناوار توتہِ کِنۍ چھُس رتھ وسان۔ اَمیُک صحیح جواب چھُ سماوار۔ ییٚمہِ ساتہٕ سماوارس چھِ گرٛکھ کھسان، تَمہِ ساتہٕ چھُ توتہِ کِنی چاے تَمہِ منٛز پتھر پٮ۪وان۔ توے آو وننہٕ، انا ٹوٹی جاناوار توتہِ کِنۍ چھُس رتھ وسان۔ سٲنۍ أزِچ دوٚیِم پرٛٮ۪ژھ۔ اٹنٛگہٕ پٹنٛگہٕ، ترٛےٚ کلہٕ 10 زنٛگہٕ۔ پرٛٮ۪ژھ چھےٚ اٹنٛگہٕ پٹنٛگہٕ، ترٛےٚ کلہٕ 10 زنٛگہٕ۔ اَمیُک جواب ہیٚکِو تُہۍ آرام سۭتۍ دِتھ۔ تہٕ اَمیُک صحیح جواب چھُ داندٕ ہور۔ اٹنٛگ پٹنٛگ آو أتھۍ وننہٕ، ترٛےٚ کلہٕ دۄن داندن ہٕنٛدۍ تہٕ بیٚیہِ اکھ یہِ الہٕ بٲنۍ چلاون وٲلۍ سٕنٛز، 10 زنٛگہٕ یِہٕنٛزے ژور ژور ٲٹھ تہٕ موہنی سٕنٛز زٕ گٔے 10۔ وۄنۍ کتہِ چھِ أسۍ الہٕ بانہِ سۭتۍ زٔمیٖن وایان؟ وۄنۍ آو ٹِلرن تہٕ بیٚیہِ ٹریکٹرن ہُنٛد زمانہٕ۔ ؤلِو، تۄہہِ ونو أسۍ أزِچ ترٛیٚیِم پرٛٮ۪ژھ۔ بالس پٮ۪ٹھ نارٕ ٹیوٚپ وُہان تہٕ وُہان۔ بالس پٮ۪ٹھ نارٕ ٹیوٚپ وُہان تہٕ وُہان۔ اِشارٕ کوکُن؟ بالس پٮ۪ٹھ نارٕ ٹیوٚپ وُہان تہٕ وُہان، اَمیُک اِشارٕ چھُ none other than جِجیٖرِ پٮ۪ٹھ تھاونہٕ آمژِ چِلمہِ کُن۔ وُہان چھُ کٲشُر لفظ، نہ کہِ چیٖنُک وُہان۔ تہٕ ییٚمیُک معنی چھُ، کانٛہہ چیٖز ییٚمہِ ساتہٕ دَزان چھُ، تَتھ چھِ ریٚہہ ہِش وۄتھان، أسۍ چھِ دَپان، یہِ حظ چھُ وُہان۔ یِتھ کٔنۍ ہیٚکِو تُہۍ وٕچھِتھ سکریٖنَس پٮ۪ٹھ، کِتھ کٔنٮ۪تھ چھُ یہِ بالَس پٮ۪ٹھ نارٕ ٹیوٚپ وُہان تہٕ وُہان۔ تہٕ سٲنۍ أزِچ ژوٗرِم پرٛٮ۪ژھ چھِ، آو کۄلہِ آب، زاو کۄلہٕ ٹوٗنٛٹ، گوٚو کۄلہِ آب، موٗد کۄلہٕ ٹوٗنٛٹ۔ اِشارٕ کُکُن؟ آو کۄلہِ آب، زاو کۄلہٕ ٹوٗنٛٹ، گوٚو کۄلہِ آب، موٗد کۄلہٕ ٹوٗنٛٹ۔ اِشارٕ حظ چھُ ژٲنٛگِس کُن، یَتھ کٲشُر تیٖل اوس یِوان ترٛاونہٕ تہٕ تَتھ ٲس آسان پھمبوٗ یہِ سۄیتہٕ ہنا یۄس دَزان ٲس۔ تہٕ آز چھِ أسۍ سوفِسٹِکیٹِڈ بَنیمٕتۍ، آز چھُ آٹومیٹِک لایٹہٕ۔ یہِ ژونٛگ تہِ چھُ اَسہِ مٔشِتھ گوٚمُت۔ شُرٮ۪ن ہٲوتو یہِ ژونٛگ کَتھ ٲسۍ وَنان۔ تہٕ مےٚ چھُ پَے تُہۍ ٲسِو اِنتظار کران سانہِ گۄڈٕنِچ پرٛٮ۪ژھِ ہُنٛد، یَتھ منٛز اَسہِ ووٚن، گٲڑۍ دٔچھنہِ اَندٕ موڑ پھِرنہٕ وِزِ کُس ہیوٗ ٹٲر چھُنہٕ پھیران؟ تہٕ اَمیُک جواب چھُ ڈِکی منٛز تھاونہٕ آمُت ٹٲر، یَتھ زَن انگریٖزۍ پٲٹھۍ سپیر ٹایر چھِ وَنان۔ اَسہِ چھِ وۄمید زِ تۄہہِ آسہِ سون أزیُک یہِ ویڈیو پسنٛد آمُت۔ یہِ ویڈیو زیادٕ کھۄتہٕ زیادٕ لُکن تام واتناونہٕ باپتھ ٲسۍزیو اَتھ پٮ۪ٹھ لایک، کمنٹ تہٕ شیئر کران، ییٚمہِ سۭتۍ یہِ سٲنۍ کٲشِر زبان گرس گرس منٛز واتہِ۔ آز گوٚو یُتُے، بِہِو اللہ تعالیٰ ہَس حوالہٕ۔